جان۔ یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن۔ اَکے آوازِ نگاہ کرِ ہے۔ زٕ دَب کھیوس۔ سپنہِ ہے۔ تَلہٕ حض ؤنِو لالہِ بدخشان۔ لالہِ بدخشان۔ یتھ کنہِ کُن سُہ آفتاب، یتھ کنہِ کُن۔ خدا کٔرِن حضرت زہرا سٕنٛدِ پاسہٕ گۄڈے محرم پٮ۪ٹھ آز تام اَسہِ یۄس عزادٲری کٔر، یہِ کٔرِن قبوٗل۔ آمین۔ آز چھُ گۄڈے ماہِ ربیع الاول۔ ربیع چھِ ونان بہارس۔ عٲرف چھُ ونان شاید چھُ اتھ رٮ۪تس اوے بہارُک ناو، تِکیازِ اتھ منٛز چھِ دۄن معصوٗمن ہٕنٛز ولادت، یِہنٛدِ بدُنیا یِنہٕ سۭتۍ کائناتس بہار آو۔ اللهم صل على محمد وآل۔ بہارِ نبوت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بیٚیہِ چھُ بہارِ امامت امام جعفر صادق۔ اللهم صل على محمد وآل محمد۔ توے تُلُم یہِ نعتُک برخاست، بیٚیہِ گٔژھ اکھ زٕ، بس بالکل مختصر۔ کلامِ منشی محمد صفدر علیہ رحمہ۔ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز عظمت بیان کران۔ فرماوان، یتھ کنہِ کُن سُہ نگاہ کرِ ہے، یتھ کنہِ پٮ۪ٹھ سُہ نظرِ رحمت ترایہِ ہے، سۄ کٔنۍ ٲس نہٕ کٔنۍ روزان، سۄ ٲس لعلِ بدخشانس منٛز تبدیل گژھان۔ اللهم صل على محمد وآل محمد۔ موضوع چھُس کٔنۍ، مگر کٔنۍ کس ونُن؟ دوٚپُن، سُہ انسان چھُ کٔنۍ، ییٚمِس نہٕ دِلس منٛز آسہِ عشقِ رسولِ خدا تہٕ عشقِ اہلِ بیت۔ لہذا اگر انسان چٲنۍ حالت چھےٚ یِہے، کیٛاہ کر؟ پننِس دِلس منٛز ان عشقِ نبی تہِ عشقِ اہلِ بیت تہِ۔ کٔنۍ روزکھ نہٕ، لعل جواہر ہیوٗ بنان۔ اللهم صل على محمد وآل محمد۔ تمے خٲطرٕ چھِ أسۍ جوان یِم مجالس برپا کران، تاکہِ یِم مجلس برپا کٔرِتھ بیدار گژھو۔ یِہٕنٛز أسۍ مجلس برپا چھِ کران، تِہٕنٛز سیرت اپناوو، تاکہِ سون وجوٗد بدلہِ۔ توے ووٚن منشی محمد صفدرن، سپنہِ ہے لالہِ بدخشان، یتھ کنہِ کُن سُہ آفتاب، یہِ آفتاب نہٕ کینٛہہ یُس کھسان تہٕ لوسان چھُ، نہ، آفتابِ حقیقی، آفتابِ نبوت محمد مصطفیٰ، یس سۭتۍ یہِ آفتاب کھسان تہٕ لوسان چھُ۔ اللهم صل على محمد۔ وۄنۍ دوٚپ، رسیٖنا چھُ تھوٚد پہم، وۄنۍ تُہۍ تہِ پٔکِو سۭتۍ سۭتۍ۔ پنجے معجز نما منٛز سنگریز پرنٲیِتھ۔ پنجے معجز نما منٛز پرنٲیِن سنگریز، پرنٲیِن۔ ییٚلہِ دستہِ مُبارکس منٛز اوس تُلان سنگریز، سنگریز گٔے کنہِ پھٔلۍ۔ پننٮ۪ن اتھن منٛز پرنٲیِن کنہِ پھٔلۍ۔ کیٛاہ؟ یوٗتاہ طاقت چھُ، ؤنِو لا الہ الا اللہ۔ لا الہ بے مثالی تمیم۔ خدایا شفیع چھی یِہوٚے رحمت للعالمین۔ حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ یِمن لۄکٹٮ۪ن بڑٮ۪ن کر بباسہِ حضرت زہرا حفاظت۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھاوُکھ محفوظ۔ یِہِنٛدۍ خانہٕ تھاو آباد۔ بے روزگارن کر روزگار عطا۔ طالب علمن کر علمُک بہار عطا۔ یِم بیمار امہِ مصرٕ کہِ برکت بخشُکھ شفا۔ یقین تھٲیزِ، یِتھ کٔنۍ ماہِ عزا جوشہٕ سۭتۍ منوو اَسہِ، یِتھَے کٔنۍ چھُ اَسہِ مناوُن ہفتَے وحدت بمناسبت عیٖدِ میٖلاد النبی۔ تِکیٛازِ نعت خوانن چھُ قلمس تہِ بیانس تہِ جوش یِوان ماہِ ربیع الاولُک ہلال وٕچھِتھ۔ اللهم صل على محمد۔ چونکہ ٲٹھمِس ربیع الاولس تام چھِ أسۍ ایامِ عزا، ٲٹھِم چھُ روزِ شہادت امام حسن عسکری علیہ السلام۔ ظٲہرن واتن یِم ایامِ عزا اختتامس، تِکیٛازِ نٔیِم چھُ پتہٕ عیٖدِ زہرا۔ لہذا چھِ اَسہِ سام ہیٚنۍ پننِس پانس، یِمن ڈاین رٮ۪تن کیٛاہ کوٚر اَسہِ حٲصِل؟ تِکیٛازِ یہِ فرشِ عزا اوس بِچھومُت پانہٕ فاطمہ زہرا۔ اَسہِ چھِ یِمن دۄہن فِکر کرٕنۍ، اَسہِ کیٛاہ تُل اَمہِ پٮ۪ٹھ۔ اگر وُنہِ کینٛہہ تُل نہٕ، وُنہِ تہِ چھُ دۄہ۔ نیران نیران دپوس، یا زہرا۔ نیران نیران تراوکھ اکھ نظر۔ یا زہرا، اگر وُنہِ تہِ اَسہِ قبوٗل، رٲضی چھکھ نہٕ گٔمٕژ، قبوٗل کٔرِتھ نہٕ، ژےٚ چھُے حسین سٕنٛدِ پارٕ پارٕ بَرُن۔ نیران نیران ترٛٲوزِ اکھ نظر۔ کیٛازِ؟ یِمن دۄن رٮ۪تن ٲس سۄ مارکن پھیران۔ وۄنۍ گژھِ نا جنتس منٛز۔ مگر تۄہہِ کیٛاہ ونیو؟ کیٛاہ دٔپِو؟ دٔپِو، یہِ نا میون حسین مُشرٲوِتھ۔ تُہۍ تہِ کٔرِوس وعدٕ، کٔرِوس وعدٕ، یا زہرا۔ ہے سٲنۍ بادشاہ بٲے، أسۍ مٔشراوون نہٕ زانٛہہ۔ مگر ژٕ تہِ کر وعدٕ، یہِ نہٕ معاشرس منٛز مٔشراوان۔ زٔمیٖن چھُ وۄنۍ ٲخری ایام، وۄنۍ چھُ رَٹُن اُجرت۔ جناب زہرا سُنٛد دُعا چھُ رَٹُن۔ تَلہ یہِ دوبال ؤنِو بیٚیہِ، اگر کٲنٛسہِ حاجت چھُ دِلس منٛز۔ پنجے معجز نما منٛز پرنٲیِن سنگریز، پرنٲیِن۔ انگریز کنہِ پھٔلۍ اوس تُلان، یام کنہِ پھٔلۍ مس ٲسۍ کران رسول اللہ سٕنٛدِ دستِ مبارک۔ کنہِ پھٔلۍ ٲسۍ نہٕ روزان، تِم ٲسۍ ذاکرِ خدا بنان۔ تِم کنہِ پھٔلۍ پرنٲیِن لا الہ۔ بہٕ وَنہٕ کَتھ، جواب دِیِو۔ تِم گٔے کنہِ پھٔلۍ۔ یِمو پوٚر لا الہ۔ وۄنۍ ییٚلہِ یِمن اتھن منٛز حسین آسہِ، کنہِ پھٔلۍ چھِ لا الہ الا اللہ پران، حسین چھُ لا الہ الا اللہ بچاوان۔ اللهم صل على محمد وآل محمد۔ سۄ چھِ پتہٕ بیٛاکھ کتھ۔ پانس بچوس کینٛہہ یا نہ۔ پرُن گوٚو اکھ، بچاوُن گوٚو۔ پرنس تہٕ بچاونس چھِ آسمان زمیٖن فرق۔ یہِ چھُ بچاوُن۔ امام حسین علیہ السلام چھُ زُو دِتھ بچاوان لا الہ۔ زُو دِتھ۔ وۄنۍ بنیو لا الہٕچ پہچانٕے حسین۔ مرکزی بنیو لا الہُک امام حسین۔ 5 کرور لا الہ الا اللہ پرن وٲلۍ آے 52 ڈگری گرمس منٛز نجفہٕ پٮ۪ٹھ یا حسین یا حسین کران کربلا۔ اللهم صل على محمد۔ امام حسین علیہ السلام چھُ پیغام اَسہِ دِوان یی، لا الہ الا اللہ، چھُنہٕ کانٛہہ معبوٗد سوائے پروردگار۔ یہِ دُمبال ؤنِو تہٕ بس۔ دوٚپُن، یُس رٹہِ راس بر جگر، یُس رٹہِ راس بر جگر، خدایے نقشِ قدمِ رسول خدا۔ یُس رٹہِ راس، یعنی دٔچھُن کھووُر گژھنہٕ ورٲے سیٚدِ سیوٚد رٹہِ پننِس جگرس پٮ۪ٹھ کیٛاہ؟ نقشِ قدمِ رسول خدا۔ سُے نقش یُس نقش رسول اللہ سٕنٛدیو قدمو ترٛوو۔ اللهم صل على محمد وآل۔ تِکیٛازِ یِم سنگ تراش چھِنہ آسان، ییٚلہِ یِم کٔنۍ چھِ ژٹان، یِمن چھِ پتہ آسان یہِ کٔنۍ کِتھ کٔنۍ چھِ أسۍ ژٹٕنۍ۔ یِمن چھےٚ رگہٕ تام پتہ آسان۔ اگر یِم تمہِ نِش ڈلن، یہِ کٔنۍ چھِ گژھان کھوٚٹ۔ توے چھِ یِم رگہٕ وٕچھان کنٮ۪ن، تاکہِ ییٚلہِ أسۍ یہِ کٔنۍ ژٹو، یہِ گژھِ سیوٚد آسُن۔ تاوُن اورٕ یور گٔے زِ کیٛاہ کرکھ؟ یُس رٹہِ راس بر جگر، سیٖنس منٛز دیٖزِ جاے رسول خداے سٕنٛدِ حُکمس، رسول خداے سٕنٛدِس سیرتس۔ ییٚمۍ یہِ کوٚر، تس کیٛاہ گژھِ؟ سُہ بنہِ زیارت گاہ بخشس خدایے اعلیٰ پاے خدا۔ اللهم صل على محمد وآل محمد۔ سُہ بنہِ باقین ہٕنٛدِ خٲطرٕ زیارت۔ اللهم صل على محمد وآل۔ زیارتٕے یوت بنہِ نہ، بخشس اعلیٰ پاے خدایے۔ پروردگار کرِ تٔمِس تھوٚد مرتبہٕ عطا۔ اللهم صل على محمد وآل محمد۔ کربلا چھُنہٕ پستی ہیٚچھناوان کینٛہہ، یہِ چھُ ہیٚچھناوان بُلندی۔ رسول اللہ سٕنٛز سیرت چھِ اَسہِ اپناوٕنۍ تاکہِ یہِ بُلندی گژھِ اَسہِ حٲصِل۔ أسۍ بنو زیارت باقین ہٕنٛدِ خٲطرٕ۔ ہے، أمِس کیٛاہ چھُکھ وٕچھان؟ دَپان، یہِ چھُنہ ذاکرِ فاطمہ زہرا۔ ہے، أمِس کیٛاہ چھُکھ وٕچھان؟ یہِ چھُنہ زوارِ امام حسین۔ ہے، أمۍ سُنٛد کیٛاہ چھُ یہِ محبت؟ ہے، أمِس نِش چھُم نا خۄدا یاد پٮ۪وان۔ یُتھ ہیوٗ اِنسان چھُ زِیارت بناوان۔ کیٛاہ ووٚنُن؟ سُہ سپنہِ زِیارت گاہ، تٔمۍ سُنٛد وجوٗد، تٔمۍ سُنٛد گرٕ، تٔمۍ سُنٛد کلام، یا مرنہٕ پتہٕ تٔمۍ سٕنٛز قبر، یہِ بنہِ لوٗکن خٲطرٕ زِیارت گاہ۔ بخشس اعلیٰ پاے خۄدایے۔ مگر کٔمِس؟ یُس پٔزۍ پٲٹھۍ پننہِ گرِ، پننِس وجوٗدس، پننِس دِلس منٛز جاے دی رسوٗلِ خۄداے سٕنٛدِس سیٖرتس۔ یِہوٚے چھُ جوان شبُک مقصد۔ خۄدایا، شفیع الامت علی اکبر علیہ السلام، اَسہِ جوانن کر أتھۍ پٮ۪ٹھ عمل کرنُک توفیق عطا۔ آمین۔ بُزرگ چھِ، خۄدایا یِہُنٛد سایہِ تھاو اَسہِ موجوٗد۔ آمین۔ زٕ گٔژ پرٕ بہٕ، تَمہِ پتہٕ پٔرِو تُہۍ درد۔ یِم زٕ گٔژ مگر لولہٕ سان۔ فرماوان، دھیان چھُ مےٚ کُن۔ تُہُنٛد وَنان، داغہِ ویلا چھُ ڈیکس، داغہِ ویلا۔ ژےٚ مےٚ ہا؟ انشاءاللہ۔ آسُن تہِ گژھِ، مگر أمِس چھےٚ خاص کتھ ونٕنۍ۔ دوٚپُن، علی مولا سٕنٛدِ ولایتُک داغ چھُ ڈیکس۔ کٔمِس؟ ظٲہِر حجر الاسودس، اوے جِن انسانو توٗرۍ کُن چھِ۔ خدایا، شیشہِ جمعہ، پننِس حبیب سُنٛد چھُ یہِ قسم، یہِ سٲنۍ صلوات پرٕنۍ کٔرۍ زِ قبوٗل۔ آمین۔ اَمے صلواتہِ ہٕنٛدِ برکت خدایا نوٚمن حاضریٖنن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ اکھ جوان چھُ اَسہِ نِش جُدا گوٚمُت خدایا، امام حسینُن وۄنۍ شفیع، سُہ کٔرۍزٮ۪ن غریقِ بحرِ رحمت۔ آمین۔ دپان پتھ کُن چھَن کورِ تھایمَژٕ۔ ہاے، ہاے، ہاے۔ خدایا شفیع الامت کورِ مول امام حسین۔ یِمن کورٮ۪ن ہٲوزٮ۪س بہار۔ آمین۔ یِمن دۄکھ لدن کر صبرِ جمیل عطا۔ آمین۔ شفیع الامت حضرت سکینٕنۍ یتیٖمی۔ پرٛٮ۪تھ کورِ سانٮ۪ن کورٮ۪ن سان تھاو مالِم سایہِ بہار۔ آمین۔ مےٚ ووٚنمو زُو پنُن اتھ پرنس۔ اتھ دِنو اجر فاطمہ زہرا۔ تُہُنٛد داغہِ ویلا چھُ ڈیکس، داغہِ ویلا۔ اگر تھزر تہِ رٔٹِو حجر الاسودس، ظٲہِر حجر توٗرۍ کُن چھِ نوان، اوے جِن انسان۔ حضرت عمر ییٚلہِ اتھ حجر الاسودس نِش ووت، ممکن چھُ کٲنٛسہِ ما توٚر نہٕ فکرِ حجر الاسود کیٛاہ گوٚو۔ یہِ گٔے کٔنۍ یۄس کعبس چھےٚ۔ حجر چھِ ونان کَنہِ، اسود گٔے سیاہ، سیاہ کٔنۍ۔ ییٚلہِ حضرت عمر آو اتھ بوس کرنہِ، دوٚپنس، "اے کٔنی، نہ دِکھ مےٚ نفع، نہ دِکھ نۄقصان۔ بہٕ چھُسے کران اوے بوس، کیازِ میٲنۍ نبیَن کوٚر یہِ بوس۔" شیخ یعقوب کلینی فرمان، مولا علی علیہ السلام اوس أتی، دوٚپُس، "یا عمر، کیٛاہ چھُکھ ونان؟ یہِ دِیہِ نہٕ نفع، یہِ دِیہِ نہٕ نۄقصان۔ یہِ چھُس وٕچھان۔ یا ابو الحسن، تیٚلہِ کیٛاہ چھُ راز اَمیُک؟" دوٚپنَس، "یہِ چھےٚ حٲضری کران۔" امام جعفر صادق علیہ السلام فرماوان، ییٚمِس نہٕ اہلِ بیتن ہُنٛد محبت آسہِ، اگر سُہ 1000 بوس تہِ کرٮ۪س، دی نہٕ حٲضری، دی نہٕ گوٲہی۔ یہِ چھےٚ تسٕنٛز گوٲہی دِوان، یس دِلس منٛز ولایت علی مولا۔ توے ونان، حکمت چھِنا حضرت زہرا۔ مِل کے۔ 1.25 لکھ نبیوں کا نعرہ حیدری، حیدری، حیدری۔ توے ووٚن منشی صفدرن، تُہُنٛد داغہِ ویلا، علی مولا سٕنٛدِ ولایتُک داغ ڈیکس، کٔمِس؟ ظٲہِر حجر الاسودس۔ اوے جِن انسانو، انسانٕے یٲتۍ نہٕ کینٛہہ، جِن تہِ۔ اوے جِن انسانو توٗرۍ کُن چھُ نوان۔ ٲخری کتھ تہٕ بہٕ کرٕ پنُن موضوع بنٛد۔ حالانکہ بہٕ آیوس پننِس ٹایمس برابر، وۄنۍ رژھِ نا ژیرے گوٚو۔ تہٕ بہرحال، ذاکرینو پوٚر، پروردگار تھٲوِن یِہُنٛد پرُن قبوٗل۔ بہٕ چھُس وۄنۍ دۄہے یہِ پران تہٕ بہٕ گوٚوس میزبانی، یِم گٔے مہمانی۔ حضرت زہرا کٔرِن نوَن جوانن یہِ شب قبوٗل۔ اکھ کتھ چھےٚ پرٕنۍ تۄہہِ بیٚیہِ تہٕ بس۔ فرماوان، مےٚ کُن چھا دھیان؟ یُس کرِ تس سٕنٛدِ ویلا نِش ہجرا، یہِ وۄنۍ ہجر کوٚر۔ یُس کرِ تس سٕنٛدِ ویلا نِش تس از سما پیو ہجرا، تس از سما پیو۔ یہِ خبر منٛز قرآنو وۄنۍ خالقِ ولایت امیر المومنین، بلند ترین صلوات۔ یہ وہ ہجر کوٚر ولایت نِش، یعنی مونُن نہٕ، تٔمِس کیٛاہ گوٚو؟ تس از سما پیو ہجرا، تٔمِس پیٚیہِ آسمانے کٔنۍ۔ تٔتھی گوٚو وٲصلہِ نار۔ دوٚپُن، بہٕ نہ چھَسے نہٕ پنُن ونان کینٛہہ۔ یہِ خبر منٛز قرآنو وۄنۍ خالقِ سبحانو۔ خبر کتہِ چھُ آسان؟ ردیف قافیہ گژھِ نا وٕچھُن کیٛاہ۔ یہِ کُس اوس؟ حارث بن نعمان فہری۔ ییٚلہِ ٹٲٹھۍ نبیَن ووٚن، "من کُنت مولاه فہذا"، أمِس گوٚو نہٕ یہِ برداشت۔ أمۍ اوٚن یہِ گُر پنُن تہٕ روٗد غدیٖر کِس میدانس منٛز واد۔ یا رسول اللہ، یہِ چھُکھ پانے ونان کِنہٕ خۄدایَن ووٚنُے؟ دوٚپمَس، "اے حارث، یوٗتاہ وقت گُزورُتھ مےٚ سۭتۍ، وُنہِ توٚرُے نا فِکرِ؟ بہٕ یہِ وَنہٕ، یہِ چھُ آسان حُکمِ پرور۔" أمِس گوٚو نہٕ برداشت، أمۍ کوٚر آسمان کُن بُتھ۔ کیٛاہ دوٚپُن؟ خۄداے، تَس شوٹھس کر عذاب نٲزِل، اگر یہِ پوٚز چھُ، یہِ ٹٲٹھۍ نبیَن ووٚن۔ ٹٲٹھۍ نبیَن کیٛاہ ووٚن؟ "من کُنت مولاه۔" وُنہِ موٚنگُے یوت أمۍ عذاب، آسمان ؤژھ کٔنۍ۔ یہِ پیٚیہِ أمِس أتھی۔ ییٚمۍ تُہنٛدِ ویلا نِش کوٚر ہجرا، ہوٚل لوگُن، تس از سما پیوٚو ہجرا۔ یہِ خبر منٛز قرآن وَنہِ خالق۔ کیٛاہ ووٚن قرآن؟ سأل سائل بعذاب واقع۔ یُتھُے سٲیلن سوال کوٚر، أتھی کوٚرُس اَسہِ عذاب۔ یہِ اوس گۄڈٕنیُک مُنکِرِ ولایتِ امیر المومنین۔ لہذا یِہٕنٛز ولایت چھِ ہجر دوٗر کران، یہِ چھُ اِنسانس سیٚزر اَنان۔ الٰہی پروردگارا، شفیع شفیع، یہِ سون پرُن کٔرۍزیو قبوٗل۔ ؤلِو جوانو، ووٚنمو سُہ پنُن جوان شب چھُو کوٚرمُت۔ اَمیُک مطلب گوٚو، دۄکھ چھُو تُلُن امام حسین۔ امام حسین گُرروو علی اکبرٕنۍ دۄکھ۔ اَتھ چھِ مجلس منٛز کرٕ بہٕ خاص اکھ دعا۔ تۄہہِ جوانن کٔرِن خدا علی اکبرٕنۍ زیارت نصیب۔ پتہٕ وٕچھِو تُہۍ خیمہٕ گاہ کتٮ۪تھ چھُ تہٕ مقامِ علی اکبر۔ مقامِ علی اکبر گوٚو ییٚتٮ۪تھ گُرِ پیوٚو پتھر علی اکبر۔ پتہٕ پٔکِو تُہۍ تتھ وتہِ، تۄہہِ گژھِ احساس پانے امام حسینس کیٛاہ گوٚو، کوٚت گوٚو۔ علی اکبرٕنۍ چھِ مرثی چھِ تۄہہِ پرٕنۍ، مےٚ چھُ ودُن۔ تُہۍ پٔرِو مرثی۔ امام حسیننہِ پوٚترٕ دار۔ یوٗت اوٚش چھُو، سُہ سوٗزیو علی اکبرنہِ قبرِ پٮ۪ٹھ۔ چھُ پرٛتھ چھُ۔ آنگ یُن محال، ناممکن۔ خدا، یُس یہِ جوان اَسہِ نِش جُدا گوٚو، علی اکبرُن شفاعت کٔرۍزٮ۪س نصیب۔ آ مےٚ کتہِ یہِ داغ بلہِ اوترٕ۔ توبہٕ قہار ودے نوجوان۔ چھا ودنہِ آمُت کانٛہہ علی اکبرس؟ چھُ پرٛتھ چھُ۔ بس تھٲیِو تشریٖف، گرٕ بار میون۔ بہٕ وَنَے جوانی دۄہ۔ اَتھ چھُنہ واریاہ مُصیٖبت۔ اَکھ اَکھ مِصرٕ چھُ قیامت۔ آ، کیٛاہ کَرٕ، أمِس چھُ کوٚش وَسان۔ تیٚلہِ دِیِو وَدُن۔ ژھوٚرُے مہٕ ؤتھِو تھوٚد، تیٚلہِ دِیِو وَدُن۔ تُہۍ ؤنِو اِمام حُسینَس پوٚتُر دۄکھَس۔ تُہی ؤنِو، علی اکبرٕنۍ چودھری اگر تہِ ؤنِو، ییٚلہِ تٔمۍ زوارن وُچھُس، نہ، مےٚ چھُ تُہنٛدِ جایہِ ووتمُت۔ اتھ جگرس وُچھنس داغ۔ دوٚپنس، آغا، اگر سٲری زخم بنے، یہِ زخم کیازِ بنے مےٚ؟ وۄنۍ ییٚلہِ تُہۍ ؤنِو، وۄنۍ آسہِ أچھ، أمِس تہِ آسہِ ووٚنمُت، چھُ پرٛتھ آو اوترٕ زخمس وَوَن۔ امام حسینٕنۍ پوٚترٕ دادیو چھُ پرٛٮ۪تھ چھَکس دوا۔ یہِ دود چھُنہٕ بَلان۔ اے زُوان بَنے۔ یہِ دود چھُنہٕ بَلان۔ یہِ دود چھُنہٕ بَلان۔ آ مرگو امام حسینٕنۍ ڈوٚکیمٕتۍ۔ امام حسین بُڑیو، امام حسین ڈوٚکیو علی اکبر۔ چھا جوانا اکھ اوٚش قطرہ سوزِ، چھُ پرٛٮ۪تھ چھَکس دوا۔ پتہٕ سیر گژھِ نا، سُہ وَنو نا پَنُن۔ بِہِو، بِہِو۔ تشریٖف تھٲیِو، علی اکبر روٗزِ نوٗرٲنۍ۔ گژھُن جُدا فرزند۔ اگر ودن وولا چھُ کانٛہہ، راوُن۔ وۄنۍ چھُس بہٕ تُہٕنٛدِس پردس۔ تُہۍ تھٲیِو تشریٖف، تُہۍ تھٲیِو تشریٖف، تُہۍ وٕچھِو ہورٕ کۭتیاہ چھِ جوان۔ تُہُنٛد یہِ حرکت چھِ یِمن بِلکُل دِوان وننہٕ۔ یِم مرثی چھِنہٕ مےٚ پسنٛد۔ اکھ اکھ فرد گژھِ پرُن مرثی، سیوٚدُے مرثی۔ تُہۍ بِہِو 2 مِنٹ بِہِو۔ جوٲنی میٲنۍ۔ صبر کٔرِو۔ گژھُن جُدا فرزند، راوُن جگر بند۔ سخ چھُ کوتاہ تہِ زانن پوٚتُر۔ رات کٮ۪ن دۄکھ لدن منٛگہٕ معٲفی، یِمن گژھِ دۄکھ تازٕ۔ مگر کربلا چھُنہٕ دۄکھ تازَے یوت کران کینٛہہ، یہِ چھُ دوا سۭتۍ انان۔ ییٚمِس بوے اوس، سُہ وَنہِ حضرت عباسَس۔ ییٚمِس اولاد روٗز، سُہ وَنہِ علی اکبرس۔ کربلاہَس منٛز چھُ دانٮ۪ن دوا، دوا۔ امام حسین فرمان، کٔرِو تُہۍ میٲنۍ مُصیٖبت یاد، کٔرِو یاد۔ زٕ چیٖز میلنو۔ اکھ، میون مُصیٖبت ییٚلہِ یاد کٔرِو، یہِ چھو عبادت۔ دوٚیِم، میون مُصیٖبت بنیو سہارٕ پننِس مُصیٖبتس پٮ۪ٹھ صبر کرنہٕ۔ دوٚپُن، یہِ زانہِ مولٕے، ییٚمِس جوان گوٚبُر راے۔ مگر اَمہِ پتہٕ یُس جملہٕ ووٚنُن، أمۍ قرارو وجوٗدٕے سون۔ اگر مول زانہِ، اَمہِ پتہٕ کیٛاہ ووٚنُن؟ تَمہِ ساتہٕ حال یِمو۔ وٕچھ تُہۍ کِتھ کٔنۍ ؤنِو یہِ خۄدایہِ۔ اَتھ آسیٛا بوٚچھ سۭتۍ کِنہٕ نہٕ؟ سانہِ پانہٕ۔ اَمیُک مطلب گوٚو، اَمہِ ساتہٕ چھُ امام حسین تنہا۔ أمِس چھُنہٕ کٕہٕنۍ یُس تھل رَٹٮ۪س۔ أمِس چھُنہٕ کٕہٕنۍ یُس دِلاسہٕ دِیَس۔ أمِس چھُنہٕ کٕہٕنۍ یُس تسلی دِیَس۔ کَمہِ ساتہٕ؟ مےٚ چھَنہٕ پتہ کُس دِیَس تسلی۔ ییٚلہِ علی اکبر برونٛٹھ۔ بس جوانی میٛانہِ لٔگۍ۔ ییٚلہِ علی اکبر برونٛٹھ کنہِ مورہس، از کربلایے، امام حسین اوس اَمہِ ساتہٕ آسمان کُن۔ خدایا، ژےٚ یہِ اوسُے، تہِ دیُتمے سورُے، تہِ دیُتمے سورُے۔ آسمان کُن نظر کران، ونان مےٚ سا گاش رو پوٚترو۔ اوس علی اکبر میون۔ ہر أکسٕے امام حسینس یُس ییٚتٮ۪تھ چھُ بدنام کٔرِتھ، علی اکبر۔ پروردگارا، شفیع علی اکبر، تِمن جوانن کٔرۍ شب۔ مقصدا کانٛہہ تُہُنٛد استاد روزنس؟ اگر چھُ مقصد کانٛہہ، روٗزِو کھڑا۔ استاد وقتی اوس، یعنی اوس بے قرار۔ ییٚلہِ برونٛہہ ذاکر مرثی پرے، پتہٕ ٲسۍ وۄتھان تھوٚد۔ یہِ ٲس علامت، بہٕ گوس بے قرار۔ آز بنیو یہِ رسما ہیوٗ۔ پتھر بِہِو نا، علی اکبرٕنۍ چودھری، بِہِو نا پتھر۔ ییٚلہِ بے قرٲری یِیہِ، دِل پھٹہِ، وٲنِج پھٹہِ، بہٕ وَدٕ، پَتہٕ گژھِ تھوٚد وۄتھُن۔ رسم گژھِ بَناوُن اُستاد وۄتھُن۔ اَمہِ سۭتۍ درٛاے مرثیے سان۔ اَمہِ سۭتۍ روٗد نہٕ سُہ اثرٕے وۄنۍ۔ أسۍ تہِ ٲسۍ پَژھ خٲنِل کران، مگر اگر تھوٚد وۄتھِ ہے کانٛہہ، بہٕ تہِ دی ہے۔ اکھ اوس 10 وَدناوان پانَس۔ اکھ بَنیو یہِ رسم، اُستاد چھُ وۄتھان۔ پَتہٕ پٮ۪وان زٲوِتَس وَنُن، "ہے، بِہِو، بِہِو۔" ییٚلہِ ؤتھِو، تَتھ گژھِ سُہ رنٛگ آسُن وَدنُک۔ تاکہِ حضرت زہرا کرِ یہِ قبوٗل۔ ییٚلہِ علی اکبر گُرِ پیوٚو پتھر، صدا دیُت، "یا ابتا، علیک منی سلام۔ اے بابا، میٲنۍ ٲسۍ نے سلام۔" سۭتی ووٚن، "العطش قد قتلنی۔" بابا، تریش دٲریا مورُس۔ تریش دٲریا مورُس۔ بہٕ چھُس تُہنٛدِ خٲطرٕ ترجمہٕ کران، تِکیازِ اوٚش چھُنہٕ، اوٚش چھُنہٕ، بہٕ وَندو جوٲنی پنٕنۍ۔ تَوَے چھُسو ترجمہٕ کران۔ علامہ عرفان حیدری وَنان، امام حسین اوس وَنان دۄہے علی اکبرس، "ژےٚ پوٚترٕ مےٚ مان کینٛہہ۔" دَپان اوس علی اکبر، "بابا کیٛازِ؟ بہٕ کرٕ ہا چٲنۍ تمنا پوٗرٕ۔ مےٚ چھُ شوق، کینٛہہ منٛگتا؟" علی اکبر اوس وَنان، "یَس ژےٚ ہیوٗ بابا آسہِ۔" یہِ باغ چھُ علی اکبرس قبرِ پٮ۪ٹھ۔ یہِ باغ چھُ علی اکبر نہِ جایہِ۔ حضرت زہرا چھَم گواہ۔ علی اکبر نہِ جایہِ چھُ یہِ زخمس دوا، یہِ تُہُنٛد بابا۔ عرض کران، بابا، یَس ژےٚ ہیوٗ بابا آسہِ، تٔمِس چھا کینٛہہ منٛگنٕچ ضروٗرت؟ علامہ عرفان حیدری وَنان، دَپان، مگر اَکہِ دۄہ موٚنٛگنَس۔ موٚنٛگنَس کیٛاہ بابا، تریش دام بنیا؟ دوٚپنَس، پوٚترا، تَوَے نِش اَتھ ژٔٹ تھَو۔ تَنہٕ اوسَے دَپان، منٛگَکھ نہ کینٛہہ۔ تَنہٕ موٚنٛگتُے نہٕ۔ آز چھے پَتہ باب چھُ آسان۔ یہِ چھے پتہ باب چھُ مُسافِر۔ یہِ چھے پتہ بابس چھُ کمر پھُٹمُت۔ شفیع، 90 جوانن ہٕنٛدۍ حاجات تھاو روا۔ شیخ جعفر شستری اعلی اللہ مقامہ لیکھا، ییٚلہِ امام حسین درٛاو علی اکبرس سۭتۍ، کِتھ کٔنۍ اوس پکان؟ اے گۄڈٕنیُک ہاکھ مےٚ، گۄڈٕنیُک ہاکھ مےٚ۔ فرماوان تِتھے کٔنۍ اوس پکان۔ کِتھ کٔنۍ لۄکُٹ بچہٕ کھۄکھٕ چھُ کران۔ آے سُہ میون نبی۔ آے سُہ میون نبی۔ آ خدایو۔ 72 دب لٔگۍ امام حسین۔ وۄتھان تہٕ پٮ۪وان اوس۔ وۄتھان تہٕ پٮ۪وان اوس امام۔ شاندس پٮ۪ٹھ ووت علی اکبرس۔ شاندس پٮ۪ٹھ ووت علی اکبرس۔ علی اکبرُن سرِ مبارک کۄچھِ منٛز۔ کۄچھِ منٛز روٚٹُن۔ أتی کوٚرُن مرثی مصرع۔ بہٕ پرٕ ہاے۔ بہٕ پرٕ ہاے۔ وۄنۍ یُسُے اوٚش قطرٕ دِیَم سُے۔ ہے، بیٚیہِ وَن حظ، ہے، بیٚیہِ وَن حظ، ہے، بیٚیہِ وَن حظ۔ ہے، وَن حظ، بیٚیہِ۔ یِمن جوانن کٔرِو قبوٗل۔ ییٚلہِ علی اکبر، صبر کر۔ اکبر اوٚنمے شفیع، نومن عزادارن ہٕنٛز یہِ عزادٲری کر قبوٗل۔ سرِ مُبارک روٚٹُن علی اکبرُن کھۄٹھ۔ أتھی پوٚرُن یہِ مرثی مِصرٕ۔ تُہۍ بُزرگ رٔٹۍزیو، اگر تُہۍ جوان پرٛٲرِو تہِ۔ کیٛاہ مرثی مِصرٕ پوٚرُن؟ عمامہٕ وولُن بۄن، یہِ خاک کربلہٕچ ترٛٲوٕن سرس۔ کیٛاہ پوٚرنس مرثی مِصرٕ؟ پوٚترا، بلاے ژےٚ پتہٕ یتھ دُنیاہس۔ ؤنۍزیو وۄنۍ تُہۍ مِصرٕ۔ آسہِ ہا لسان۔ پوٚترو سُہ مول۔ تُہۍ چھِو جوان شخص پٔزۍ پٲٹھۍ۔ علی اکبرس چھِو تُہۍ پٔزۍ پٲٹھۍ وَنان۔ آسہِ ہا لسان۔ اکبرو سُہ مول۔ کُس مقبولو مارِ یس ژےٚ ہیوٗ۔ خۄدا، یہِ چھا مُمکِن؟ یہِ چھا مُمکِن؟ یس مٲلِس ژےٚ ہیوٗ جوان مرِ، یہِ چھا مُمکِن سُہ مول روزِ زِندٕ؟ ژےٚ ہیوٗ جوان قبر کڑیا تہٕ بہٕ روزان۔ خۄدا مہٕ ہٲیِن کٲنٛسہِ مٲلِس یہِ دۄہ۔ کٲنٛسہِ مٲلِس مہٕ ہٲیِن یہِ دۄہ۔ یہِ زانہِ امام حسین۔ پتہٕ اوس نہٕ۔ امہِ جوانی کۭژاہ قبر کڑان۔ اتھ دارِ ختس لب محمد نوجوان۔ تھوٚد وۄتھُن۔ مےٚ نہ چھُنہٕ پتہ یِم کوتاہ ودن، یِم کۭتیاہ ویل کرن علی اکبرس۔ یا زانہِ علی اکبر تہٕ بیٚیہِ زانن یِمے تس یِمو۔ یُس جوان اَسہِ نِش جُدا گوٚو، یہِ کٔرۍزٮ۪ن غریٖقِ بحرِ رحمت۔ امام حسینن تس امام۔ بس دعا منگو نا۔ جگرس کٔرتھم مےٚ پارے۔ امام حسین چھُ جۄیہِ جۄیہِ اوٚش ہاران۔ یہِ اوٚش پیوٚو علی اکبرس روے نازنینس۔ علی اکبر۔ علی اکبر علیہ السلام آو بہوش۔ ییٚلہِ جناب علی اکبر علیہ السلام بہوش آو، پننِس بابس سۭتۍ کوٚرُن کلام۔ کیٛاہ دوٚپُس؟ بابا، بابا، سکت چھیا؟ بابا، سکت چھیا؟ امام حسین چھُس فرمان، علی اکبر، کیٛازِ؟ بابا، اگر سکت چھے، کڑکھ نا یہِ نٲزٕ مےٚ ییٚمہِ سیٖنہٕ منٛزٕ نٮ۪بر۔ علماء ونان، امام حسینن دِتۍ پنٕنۍ یِم زٕ زانو علی اکبر نِس سیٖنس سۭتۍ۔ دۄیو اتھو کوٚرُن اتھ نیزس۔ امہِ پتہٕ کوٚرُن یا علی۔ علماء دپان، ییٚلہِ یہِ نٲزٕ درٛاو جناب علی اکبر علیہ السلام سٕنٛدِس سیٖنس منٛز، اتھ سۭتۍ درٛاو علی اکبرُن جگر۔ علی اکبرس سۭتۍ کرٛیکھ یِنہِ دٮ۪دیو۔ شاید یہِ دٮ۪دیوے کرٛیکھ گٔے خیمہٕ گاہ۔ اتہِ درٛایہِ پوٚترٕ موج اُمہِ لیلا۔ تُہۍ ؤنِو کیٛاہ آسن ووٚتمُت کِنہٕ ببن؟ اگر کرٛیکھ گٔے أمۍ ماجہِ بوٗز، أمۍ کیٛاہ آسٮ۪س ووٚنمُت؟ آ، مےٚ ما موز لٲج وۄنۍ۔ سٲری ارمان تھٲے تھل۔ یِمن نہٕ یاد آسہِ، بامبرِزیو نہٕ کینٛہہ۔ تُہۍ پرٛٲرۍزیو، یاد وٲلۍ چھِ ییٚتٮ۪ن۔ دَپان أمۍ ماجہِ دِتۍ فریاد۔ کانٛہہ فریاد؟ بلا۔